सब्सक्राइब कीजिए हमारे चैनल को और बेल आइकन को दबाइए हमारी लेटेस्ट वीडियो सबसे पहले देखने के लिए। راجٲے، ٲے راجٲے، تَے یوٗرۍ تَر، اَتہِ تار مےٚ کانٛگڑا۔ دوٚپمَے ژٕ کیٛازِ اوسُکھ مےٚ پٔہر پَتہٕ پٔہر آلو کران؟ نَے بہٕ موٗدُس، کانٛگڑا تٲرۍزِ ہا، بہٕ موٗدُس تۭرِ سۭتۍ۔ تَمٲکۍ داما چَمہٕ ہا بہٕ، بہٕ چَمہٕ ہا تَمٲکۍ داما۔ بیٚہہ، بیٚہہ پَتھر، نَے بیٚہوان آس گوٚوُے کیٛاہ؟ بہٕ اوسُس میک اپ کران، کوٚرُتھ آلو وۄنۍ۔ پیٚیے میک اپ ترٛٹھ۔ گۄڈٕ چھُکھ دوٚدمُت، تَموکھ چے چے چھُکھ گۄڈٕ دوٚدمُت۔ تۄہہِ دی، تۄہہِ ژھۄپہٕ کر أکِس سیکنڈ۔ وٕچھ مےٚ کُن تہِ بہٕ کِژھ چھَس۔ تۄہہِ مےٚ دی گۄڈٕ تَمٲکۍ دام چانہٕ۔ دَپان بہٕ کَتھ مُصیٖبتَس لَجایَس۔ گۄڈٕ دی مےٚ تَمٲکۍ دام دی۔ تۄہہِ تٔمِس مٲلِس چٲنِس سۭتۍ کٔرۍ مےٚ تَمہِ دۄہ تٲویٖز۔ ژےٚ چھِ تٔمِس تٲویٖز کٔرمٕتۍ، نَتہٕ کَتہِ لَگہٕ ہا بہٕ یورٕ یَتھ تاونَس۔ تھاو جٔجیٖر ہُمہِ سایڈٕ، تھاو اُکُن یہِ، تھاو اُکُن، پیٚیے ترٛٹھ ژےٚ تہِ۔ نَے ناراض آ جاے تھا، مےٚ گوٚو 1.5 رٮ۪تھ سرٛان کرنَسٕے۔ مےٚ کَتھ اوس نار زالُن؟ بہٕ اوسُس پرٛاران پاورَس۔ پاورٕے چھُ دۄن دۄن مِنٹَن چھُ یِوان تہٕ گژھان چھُ أتھۍ سۭتۍ۔ نَے مےٚ گوٚو چِلَے کَلانٕنۍ 40 دۄہ سرٛان کرنَسٕے، بھاے مےٚ نَے ژٕ وٕچھ مےٚ کیٛاہ چھُ گوٚمُت۔ نَے گۄڈٕ چھُکھ ژٕ، گۄڈٕ چھے ہِشی کَتھا ژےٚ، ژٕ اوسُکھ نہٕ زانٛہہ کران سرٛان، گۄڈٕ چھَنہٕ پَیی ژےٚ چھُیا مَل کِنہٕ یُتھُے چھُکھ، اَتہِ چھُکھ نہٕ یِوان پرٛزناونَے۔ نَے رٮ۪تھ گوٚوُم، 1.5 رٮ۪تھ گوٚوُم سرٛان کرنَسٕے، وۄنۍ زٲلۍ ہا نارا۔ نار وار زالَے نہٕ بہٕ کینٛہہ۔ اَکھتُے چھے تٔمۍ لٲن میٖنَن سوٗزمٕژ بِل یَوٕ۔ ژےٚ چھے وٕنہِ چَنٛدسٕے مےٚ۔ نَے، مےٚ بٔر نا یَوَے بِل، یہِ کَپٲرۍ آیہِ بیٛاکھ بِل؟ مےٚ چھَنہٕ تہِ پَے کِتھ کٔنۍ وٲژٕے تہٕ رَٹھ یہِ چھے بِل۔ نَے، میٛانی ناوٕ چھَنہٕ، آ وٕچھتھا سا؟ چٲنی ناو آسہِ۔ نَے، یَتھ ہے چھِ 15,000 بِل، یہِ کیٛاہ ہے 15,703؟ دوٚپمَے، وٕچھ کیُتھ چھُکھ یہِ مُشٹنٛڈ آیو، کَتھ مُشٹنٛڈَس آیَس باغٕے سیوٚد پھِر۔ اچھا، یہِ ٲس تعلق پٮ۪ٹھ۔ گوٚو، ژےٚ چھی 756 چھِ بِل۔ نَے، اَسہِ بوٚر نا اوترَے، گٔے نا أسۍ دۄنوَے بینکَس پٮ۪ٹھ، ییٚلہِ یِکوَٹَے ٲسۍ۔ گٔیے، تیٚلہِ کِژھ چھے وٲژمٕژ؟ مےٚ باسان، لٲن مینَس گژھو گَرٕے، بیٚیہِ چھُ شاید فیوٗز ووٚتھمُت۔ ژٕ کَر أمِس فون، دَپُس، اَسہِ چھُنہٕ پاورٕے، مِنٹَس تہِ چھُنہٕ پاوَر۔ تَلہ، یہِ رَٹھ اُکُن ژٕ بِل، بہٕ کَرٕ أمِس فون۔ ہیلو۔ ہے، کَتہِ سا چھُکھ؟ ہے، ییٚتہِ دِتہٕ یَتھ پاورَس نظرا، مےٚ باسان، یَتھ چھُ پیوٚمُت LT تہِ ؤسِتھ تہٕ HT تہِ ؤسِتھ۔ اَدٕ کیٛاہ، بہٕ یِمَے گَرَے، أتھۍ پرٛٲرۍزِ۔ ہے، بہٕ ہاے گژھَے لٲن مینَس گَرٕ، بہٕ ہاے وٕچھنَے یہِ کَتہِ چھُ۔ وۄتھ، وۄتھ، جلدی، وۄتھ، جلدی۔ نار آسہِ اَتھ آز زولُن، کۄس بَلاے گٔے مےٚ اَگاے تَمہِ دۄہ۔ ہے عبدالرحمان، ہے، ژٕ چھُکھ پانہٕ تہِ مِشیٖنا لٲگِتھ۔ ہو، کُسُے چھُکھ ہو؟ ہے، اَسہِ دِ سا پاورَس نظر وۄنۍ۔ خٲرٕے چھا اورٕ؟ مےٚ دوٚپ نار لوٚگ، پَتہٕ چھا یِتھ کٔنۍ یِوان؟ لوٚگ بجلی والٮ۪ن، اَسہِ نہ سا چھُ پاورٕے۔ أسۍ کیٛاہ کَرو وۄنۍ؟ ہے، اَسہِ دِ سا وۄنۍ پاورَس نظر۔ ہے، سُہ گوٚو بَڑٮ۪ن مُلٲزمَن فون کَرُن۔ بہٕ چھُس لۄکُٹ مُلٲزِم، بہٕ چھُس کیجوَل لیبر، رۄپیہِ 15 چھُ مےٚ رٮ۪تَس، بہٕ کیٛاہ کَرٕ، ژٕے وَن۔ ہے، مےٚ ہسا کوٚرُے SOس فون، دوٚپُن، أسۍ چھِ کیجوَل لیبر۔ ہے، تِمن ہے چھِ آمٕتۍ أسی کیجوَل لیبر اَتھِ۔ بہٕ اوسُس راتھ تہِ تُہنٛدسٕے ٹرانسفارمرس پٮ۪ٹھ، رٲتۍ 4 بجہِ ووتُس گرٕ، مےٚ چھُ اکھ سایڈ بِہتھٕے۔ ہے، اگر سٲرسٕے ڈاوُن ٹاونس چھُ پاور، بنپوٗرِس چھُ پاور، سٲنِس ہیرپوٗرِس کیٛاہ گوٚو؟ ہے، یہِ دِمہوس نظر، ژٕ مہٕ گرم زیادٕ، أسۍ دِمہوس نظر، بہٕ کرٕ فون گرٛڈس پٮ۪ٹھ، بہٕ دَپہٕ یِمن پاور تھٲیِو ژٔٹِتھ۔ السلام علیکم۔ ہے، أتۍ چھُوا گرٛڈس پٮ۪ٹھٕے؟ تُہۍ تھٲیِو ہیٚرِم سپلاے ژٔٹتھٕے۔ ہے، اَسہِ چھُ HT fault, LT fault, اَسہِ چھُ ٹرانسفارمرس یِوان فالٹ، اَسہِ چھُ ہیٚرِم پوٗر صاف بِہِتھ۔ آ، یہِ تھٲیِو ژٔٹِتھ۔ آ، لگے۔ وَتھ سا، وَتھ سا، دِمہوس نظر، وَتھ سا تھوٚد، ہے، وَتھ سا تھوٚد۔ ہے، کیٛاہ دٔلیٖل ٲسٕس وۄنۍ؟ بس، یہِ گوٚو ٹھیٖک۔ یَتھ اوس أرٕتھ فالٹ نا۔ اچھا۔ یہِ گوٚو ٹھیٖک۔ وۄنۍ چھِ أسۍ چیکِنگ کَرٕنۍ تہٕ ژٕ وَل مےٚ سۭتۍ۔ بہٕ یِمہٕ سۭتۍ؟ آ، ژٕ وَل مےٚ سۭتۍ۔ ژٕ وَل۔ أسۍ سیٚدو گۄڈٕ ییٚتھۍ گَرَس، أسۍ کَرو یِمَن تلٲشی نا۔ ژٕ روز وۄنۍ میٚے سۭتۍ۔ پَکھ سا سیٚدو، دِموکھ نظرا کیٛاہ نیرِ۔ کیٛاہ سا؟ تُہۍ کٕم چھِو؟ تُہۍ کیٛازِ چھِو سیوٚدُے گژھان اَنٛدر؟ ہے، أسۍ چھِ بجلی ڈپارٹمنٹ پٮ۪ٹھ، أسۍ چھِ تلٲشی کَران۔ أسۍ چھِنہٕ لاگان ہیٖٹر بۄیلر۔ اَدٕ سُہ نَنہِ نا وٕنۍ، تُہۍ کیٛاہ لاگان؟ ژےٚ نَنی وۄنۍ ییٚتنٕے، ییٚلہِ نہٕ ژٕ لاگان چھُکھ۔ کیٛاہ چھُ أمِس؟ یہِ چھُ دَپان بہٕ چھُس نہٕ کِہیٖنۍ لاگان۔ مٔٹ وُٹ أسۍ ژھٕنٕے۔ یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ یَتھ؟ اوہ، اوہ، اوہ۔ ہے، یہِ ما شالا والا اَتھ منٛز موٗدمُت؟ اوہ، اوہ، اوہ۔ اَتھ دِ سا نظر وارٕ۔ نہ، یہِ چھُ کھژ، اوہ، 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 یہِ چھُکھا وٕچھان وۄنۍ کیٛاہ چھُ أمۍ لوگمُت؟ یہِ کیٛاہ؟ یہِ اوسُے دَپان بہٕ چھُس نہٕ کِہیٖنۍ لاگان۔ ہے، گیٖتۍ چھِنہٕ ترٛٲومٕژ اَتھ۔ یی نہٕ أرٕتھ فالٹ، اَدٕ کیٛاہ گژھِ؟ کَتہِ دَرِوٕ تۄہہِ پاور؟ ژٕ وَن۔ پیٚیہِ گیٖتۍ ترٛٹھ، پیٚیہِ أمِس نظر۔ کِہیٖنۍ لاگان، یہِ کیٛاہ چھُ ژےٚ لوگمُت؟ نہ حظ، وۄنۍ گٔے غلطی، معٲفی۔ کیٛاہ غلطی؟ نہ حظ، رفع دفع کرو أسۍ ییٚتی۔ بہٕ کیٛاہ رفع دفع کرو؟ نہ حظ، رفع۔ بہٕ چھُسے نہٕ رفع دفع چھُے نہٕ ییٚتہِ کَرو، یہِ آو أسۍ صاحبَس أسۍ، یہِ واتی ژےٚ بِل۔ یہِ گرٕ تہٕ وۄنۍ سیٚدو یَتھ۔ اَتہِ حظ چھِ بِہٲرۍ کِرایَس۔ یہِ چھا بِہٲرۍ؟ آ، پَکھ دِموکھ۔ اَتھ دِموس نظرا، ہُتہِ چھُے ہاوان یِہوٚے فیٖس چھُے ہاوان لوڈ زیادٕ۔ یہِ چھُ واریاہ پاورٕ ہن نِوان یہِ مکان۔ بِہاری کہاں آستا ہے؟ ہے، یہِ ہسا چھُ یَتھ کمرَس۔ یَتھ کمرَس منٛز چھا؟ مےٚ چھِ پتہ بہٕ ییٚتہِ کُس چھُس۔ او بِہاری، آلو کیا نہیں بوجھتا ہے کیا؟ لوڈ آتا ہے ٹرانسفارم، آپ لوڈ لگاتا ہے، تلاشی کرے گا آپ کو۔ او بِہاری، یہ بیل کیا لگایا؟ یہ بیل ہے۔ یہ کیوں لگایا؟ آپ گرم کرتے ہیں۔ کیا آپ گرم کرتا ہے؟ 100 روپے۔ زور زور سے بولو، کیا ہے یہ؟ یہ پانی گرم کرتا ہے۔ او بِہاری، 100-100 روپیہ بھرتا ہے اور بوائلر لگاتا ہے اور یہ بیل لگاتا ہے۔ یہ کیا کرتا ہے؟ صاحب، غلطی ہو گئی۔ نہ، ژٕ چھُکھا وٕچھان بیٛٲر کیٛاہ چھُ وُلٹہٕ؟ نہ، ژٕ وٕچھ یِمو کٲشرٮ۪ن۔ ہے، یِمو دِتۍ اَسہِ کٲشِرۍ، أسۍ یِموٕے تَل یِمو بیٛاریو، نہ، یہِ چھُکھا ژٕ وٕچھان؟ نہ، ژٕ وٕچھ، یہِ چھُ پلستر کرنہِ آمُت یور۔ نہ، یہِ وٕچھُن ژٕ پٹھکی دِتھ کیٛاہ چھُ بیٛور۔ یہِ چھُ پلستر کرنہِ آمُت، ژٕ وٕچھ کیٛاہ لگہِ۔ اب آئے گا، نام بتاؤ، اب تجھے بل آئے گا، اب تجھے پتہ چلے گا کشمیر کیا ہے۔ کرتے ہیں ادھر۔ نہیں، ہم نہیں مانے گا۔ اب صاحب کو دکھائے گا۔ تُل سا اوٗرۍ بیل، دِ سا۔ ہے، تُل سا، تُل سا ژٕ اوٗرۍ۔ دِ سا معٲفی۔ ہے صاحب، یہِ چھُ لاسٹ گرٕ، اَتہِ کَرے مےٚ آلو آلو، اَتہِ چھُنہٕ کٕہٕنۍ۔ پَکھ دِمہوکھ تیٚلہِ نظر۔ آلو کریتھکھا؟ کرے، اَتہِ۔ دپ کٕہٕنۍ چھُنہٕ اَتہِ۔ پَکھ، أسۍ ژھٕنو تلٲشی کٔرِتھ، اَسہِ کیٛاہ چھُ؟ ژھٕنو تلٲشی کٔرِتھ۔ گۄڈٕ چھُنہٕ ییٚتہِ یِوان سمجھے، پاور کیٛاہ چھُ مےٚ ژوٗرِ لوگمُت، نہ اَتھی چھُنہٕ یِوان، باے پٲٹھۍ چھُکھ ترٛوومُت کَپٲرۍ تام۔ دِ سا وۄنۍ نظرا۔ ہے، صاحبٕے لوٚگ پاور، لوٚگ سا، لوٚگ سا۔ تُل سا وٲتۍ یَتھ مےٚ ٹرٛپ۔ اتو خۄدایو، اتو خۄدایو، اتو خۄدایو، اتو خۄدایو، اتو خۄدایو، اتو خۄدایو، اتو بہٕ ہا لوٚگسٕے پاورس۔ او بہٕ ہا، اتھ منٛز ٲس کیٛاہ بلاے۔ او بہٕ ہا گٔیاوُس خطرٕ، اتھ دِو نظر۔ کر یتھ تارِ ٹُکرس تھپھ۔ او بہٕ نا کرے تارِ وارِ تھپھ۔ ہے، مےٚ ہسا وٲتۍ ٹرٛپ۔ ہے، ہے، بہٕ ہسا موٗدُس۔ خبر کیٛاہ۔ ہے، یہِ نہ چھُ کھسنٕے۔ ہے، اتھ منٛز حظ چھُ خبر کیٛاہ بلاے، اتھ کر دٔستی تھپھ۔ ہے، یہِ نہ چھُ کھسنٕے یورٕ، یہِ کیٛاہ بلاے چھِ؟ ہے، یہِ نہ چھُ کھسنٕے۔ ہے، یِمو اوہ، چھُے پاور اوہ، اوہ۔ خۄدایو۔ اوہ، اوہ، یہِ ہسا چھُے 15 کِلوُن پڑ۔ یہِ چھُکھا ژٕ وٕچھان؟ ہے، گژھِ نہٕ یتھ پاورس فن، اتھ کیٛاہ گژھِ؟ ہے، اتھ کیٛاہ گژھٮ۪س؟ بیٚیہِ چھُ یہِ آسان کران یِمٕے فون، اسہِ چھُنہٕ پاورٕے۔ ہے، یِمن ہے لگہِ 63 KV transform أکسٕے گرس۔ اتھ تُل ID number تہٕ یہِ ہاوو أتھۍ صاحبس أسۍ بٕتھِ۔ ID number نٮ۪برٕ کنہِ۔ آ، کِنہٕ أتھۍ کُن چھُے لیکھِتھ مےٚ باسان۔ اتھ چھُے لیکھِتھ ID number. آ، تُل پکھ۔ تُل سا پکھ۔ پکھ، وۄنۍ لاگو أسۍ پاور۔ وٲتی أسۍ ٹرانسفارمر۔ لاگوا تیٚلہِ؟ لاگ۔ گۄڈٕ کیٛاہ کرو یتھ ٹرانسفارمرس سۭتۍ؟ ژےٚ یِم لیٖڈ تہِ وٕچھ کیٛاہ چھُ، کاڑنہٕ چھِ آمژٕ یِم۔ ہے صاحب، گوٚو ٹھیٖک، ؤلِو، ؤلِو، آو پاور آو۔